السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزچٮ۪ن ماجٮ۪ن ہٕنٛز کینٛہہ خصوٗصی کتھٕ جورا۔ دپان، ییٚلہِ ماجہِ أزیُک شُر چھُنہ سُہ لڑٲے لاگان، کیٛاہ تام کران، سُہ چھُ دپان، "خۄدا بچٲوِنۍ، نیر پھٕٹہِ یہِ نٔر، خۄدا بچٲوِنۍ گوکھ گاڑِ تل۔" یہِ چھِ أزچٮ۪ن ماجٮ۪ن ہٕنٛز خصوٗصی اکھ کتھ، عام کتھ اکھ، "خۄدا بچٲوِنۍ پیٚیہِ یہِ کینسر، خۄدایا رحم، خۄدایا رحم۔" پتہٕ ییٚلہِ خۄدا بچٲوِنۍ تٔمسٕے بچس کینٛہہ چھُ گژھان، پتہٕ چھِ سۄے موج آسان بٕتھِ بٕتھِ یِوان، "ہتو خۄدایا، یہِ کیٛاہ گوٚو؟" ہتے تَمہِ ساتہٕ سٕنٛز ہا، ییٚمہِ ساتہٕ یہِ ووہ ووہ چھُو کران۔ 24 گڑٮ۪ن منٛز چھِ کانٛہہ گڑیا سۄ تہِ، ییٚمہِ ساتہٕ کینٛہہ زبٲنۍ ہُنٛد اکثر، زبٲنۍ ہٕنٛز کانٛہہ کتھ برابر چھِ گژھان خۄداے سٕنٛزِ بارگاہہِ منٛز۔ تُہۍ چھِو آسان 24 گٲنٛٹن پننٮ۪ن شُرٮ۪ن ووہ ووہ کران۔ یہِ اوسُم راتھ بوے اکھ فون کران، دوٚپُن، "ہے، یِتھ کٔنۍ حظ چھِ دٔلیٖل، خانٛدارِنۍ چھِ یِتھ کٔنۍ، سۄ چھِ شُرٮ۪ن لیٚکے تُلان تہٕ لیٚکے ترٛاوان۔" یِمے ماجہِ چھِ پگاہ آسان بٕتھِ بٕتھِ دِوان پتہٕ، خۄدا بچٲوِنۍ، ییٚلہِ یِمن شُرٮ۪ن چھُ کینٛہہ گژھان۔ تتھ چھِ میانہِ زبٲنہِ منٛز، میانہِ ڈکشنری منٛز چھِ تتھ ونان، اتھ چھِ ونان مگرمچھ کے آنسو۔ یِمن ماجہِ یِم ترٛاوان چھِنہ پتہٕ اوٚش، یِم گوٚو نہٕ اوٚش، یہِ چھُ مگرمچھ کے آنسو پتہٕ۔ تیُتھ ٲسِو اصل اصل کلام ٲسِو یِمن شُرٮ۪ن سۭتۍ کران، تتھ چھِ وۄنۍ ووہ ووہ تہٕ لیٚکھ لیٚکھ کڑان۔ پتہٕ چھُو ترٛاوان مگرمچھ کے آنسو۔